پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امہِ برونٛہہ زِ أسۍ کرو أزیُک ویڈیو لیکچر شروع، بہٕ یژھٕ تۄہہِ سارنٕے گُزٲرِش کرٕنۍ زِ یتھ چینلہِ بٔرِو لول، یہِ کٔرِو سبسکرائب تہٕ سۭتۍ دبٲیِو بیل آیکن، یُتھ یِنہٕ والہِ ویڈیوٕچ تۄہہِ گۄڈَے شیٚچھ یِیہِ۔ پٔتمِس گرامر کِس لیکچرس منٛز پرے اَسہِ وٲبس مُتعلق کٔرے اَسہِ کتھ۔ اَسہِ پریو زِ ییٚمہِ ساتن تہِ کانٛہہ جملہٕ چھُ آسان، کانٛہہ تہِ جملہٕ ہیٚکہِ نہٕ وٲبہٕ ورٲے یعنی کراوتہِ ورٲے بٔنِتھ کِہیٖنۍ۔ تہٕ ییٚمہِ ساتہٕ أسۍ جملٕچ کتھ چھِ کران، اتھ منٛز چھِ ترٛٮ۪ن چیٖزن ہُنٛد عمل دخل آسان۔ اکھ گوٚو کرٛاوُل، یعنی ییٚمِس أسۍ سبجیکٹ ونان چھِ۔ دوٚیِم گوٚو کرٛومُت، یعنی یتھ أسۍ اوبجیکٹ ونان چھِ۔ ترٛیٚیِم گوٚو کرٛاوُت، یعنی یتھ أسۍ وٲب ونان چھِ۔ یِم ترٛٮ۪نوَے چیٖز چھِ آسان۔ تہٕ یہِ سمجھایہِ اَسہِ اَصٕل پٲٹھۍ، اگر تُہۍ پرٛون ویڈیو لیکچر وٕچھِو، تَتھ منٛز چھِ باضٲبطہٕ پٲٹھۍ یِم سبجیکٹ، اوبجیکٹ تہٕ بیٚیہِ وٲبَس مُتعلِق کَتھ آمٕژ کرنہٕ، یعنی کرٛاوُت، کرٛاوُل تہٕ کرٛومُتَس پٮ۪ٹھ۔ یُس زَن أزیُک سون عنوان چھُ، یہِ چھُ یِہوٚے زِ وٲبٕکۍ یِم زَن قٕسٕم چھِ یِم کرٛاوتٕکۍ، اَکھ چھُ اِنٹرٛانزِٹِو تہٕ بیٛاکھ چھُ ٹرٛانزِٹِو وٲب۔ تہٕ یا ؤنۍ تو اِنٹرٛانزِٹِو سٮ۪نٹٮ۪نٕس یا ٹرٛانزِٹِو سٮ۪نٹٮ۪نٕس چھِ آسان۔ تہٕ یُس زَن یہِ کرٛاوُت چھُ آسان، کرٛاوتِس وٲبَس چھِ زٕ قٕسٕم آسان۔ یاد چھِ تھاوُن زِ یُس زَن وٲب چھُ آسان، کرٛاوُت چھُ آسان، اَتھ چھِ زٕ قٕسٕم آسان۔ گۄڈٕنیُک قٕسٕم چھُ، اَتھ چھِ أسۍ کٲشِر پٲٹھۍ وَنان رُکوُن کرٛاوُت تہٕ انگریزی پٲٹھۍ چھِ وَنان اِنٹرٛانزِٹِو وٲب۔ رُکوُن کرٛاوُت تَران چھِ أسۍ فِکرِ تران، یَتھ منٛز زَن چھُ رُکاونہٕ کیٛاہ تام یِوان۔ تَمیُک مطلب گوٚو، چھُ کیٛاہ اَصٕل، اَمِچ ڈِفِنِشَن کیٛاہ چھِ، اَمیُک تعریٖف کِتھ پٲٹھۍ ہٮ۪کو أسۍ کٔرِتھ؟ سُہ گوٚو یِتھ پٲٹھۍ، سُہ کرٛاوُت یعنی وٲب، یَتھ منٛز نہٕ کرٛاولِچ یعنی سبجیکٹٕچ کانٛہہ حرکت کُنہِ بیٚیِس ناوتِس یا ناوُنَس کُن تَرِ، چھِ رُکوُن کرٛاوُت وَنان۔ ژھۄٹٮ۪ن لفظن منٛز چھِ یِتھ پٲٹھۍ تھاوُن یاد، ییٚمہِ ساتَن کانٛہہ جملہٕ آسہِ یَتھ منٛز نہٕ سبجیکٹ سٕنٛز یعنی کرٛاوٕلۍ سٕنٛز حرکت اوبجیکٹَس کُن تَران آسہِ کینٛہہ، تَتھ چھِ أسۍ وَنان رُکوُن کرٛاوُت یا اِنٹرٛانزِٹِو وٲب۔ یِمو جملو سۭتۍ یِیہِ تۄہہِ اَصٕل پٲٹھۍ سمجھ۔ اگر بہٕ وَنہٕ، روٗد چھُ پٮ۪وان، روٗد چھُ پٮ۪وان، یَتھ منٛز وٕچھِو تُہۍ، یَتھ منٛز چھُنہٕ اوبجیکٹ کِہیٖنۍ۔ روٗد چھُ پٮ۪وان، یہِ چھُ اَکھ چلوٕنۍ عمل اَکھ۔ شیٖن چھُ گلان، یہِ چھُ گلان، اَتھ منٛز چھُنہٕ اوبجیکٹ، اَتھ منٛز چھُنہٕ کرٛومُت کِہیٖنۍ۔ فصل چھُ پَپان، یہِ چھُ پَپان، اَتھ منٛز چھُنہٕ اوبجیکٹ کِہیٖنۍ۔ گوٚو نوٹ تھاوو أسۍ یِتھ پٲٹھۍ ژھۄٹٮ۪ن لفظن منٛز یاد زِ رُکوٕنٮ۪ن کرٛاوتن یعنی اِنٹرٛانزِٹِو ؤربن چھِنہٕ کرٛاومٕتِچ یعنی اوبجیکٹٕچ ضروٗرت آسان کِہیٖنۍ۔ اَتھ منٛز چھِنہٕ اوبجیکٹٕچ ضروٗرت اَسہِ پٮ۪وان کینٛہہ۔ گوٚو مےٚ چھِ وۄمید زِ تۄہہِ آسہِ سمجھ آمُت زِ اِنٹرٛانزِٹِو وٲب گٔے تِم وٲب، سُہ جملہٕ یَتھ جملس منٛز أسۍ وٕچھان چھِ زِ یُس زَن کرٛاوُل چھُ آسان، یعنی یُس زَن سبجیکٹ آسہِ، تٔمۍ سُنٛد اثر چھُنہٕ اوبجیکٹس پٮ۪ٹھ آسان کینٛہہ، یا بیٚین الفاظن منٛز وَنو، یَتھ نہٕ اوبجیکٹ آسان چھُ کِہیٖنۍ، اَتھ چھَنہٕ، اَتھ جملس، اِنٹرٛانزِٹِو وٲبس، رُکوٕنِس کرٛاوتس اوبجیکٹٕچ یعنی کرٛاومتٕچ ضروٗرت پٮ۪وان کِہیٖنۍ۔ اَمہِ پَتہٕ گوٚو اَمیُک دوٚیِم قٕسم، یَتھ تَروُن کرٛاوُت چھِ وَنان۔ گوٚو ہُتھ پَریو اَسہِ رُکوُن کرٛاوُت، تیٚلہِ تَریو اَسہِ سمجھ، یہِ چھِ رُکنٕچ کَتھ کَران۔ یَتھ چھِ تَروُن کرٛاوُت، تَمیُک مطلب گوٚو، یہِ چھِ تَرنٕچ کَتھ کَران۔ تَروُن کرٛاوُت، یَتھ زَن انگریزی پٲٹھۍ ٹرٛانزِٹِو وٲب وَنان چھِ، سُہ کرٛاوُت یَتھ منٛز کرٛاولِچ یعنی سبجیکٹٕچ حرکت بیٚیہِ کُنہِ ناوتِس کُن تَرِ۔ یعنی ییٚمہِ ساتَن سبجیکٹ سُنٛد اثر اوبجیکٹس پٮ۪ٹھ آسہِ، یعنی ییٚمہِ ساتَن حرکت آسہِ، کُنہِ کرٛاولِچ حرکت آسہِ کرٛٲومٕتِس پٮ۪ٹھ یا ناونَس پٮ۪ٹھ یا کُنہِ ناوَس پٮ۪ٹھ، چھُ تَروُن کرٛاوُت وَنان۔ اَتھ چھِ أسۍ تَروُن کرٛاوُت وَنان۔ مثال نِمو أسۍ، مقصوٗد چھُ سبق پَران۔ گوٚو مقصوٗد چھُ ییٚتٮ۪تھ ناوُن، یا ناوٕ لحاظ چھُ ناوُن، مگر گرامر لحاظ اگر وٕچھو، یہِ چھُ کرٛاوُل۔ یعنی یہِ چھُ سبجیکٹ۔ سبجیکٹ سُنٛد اثر چھُ کیٛاہ پَران؟ سبق پَران۔ گوٚو سبق بَنیو ییٚتٮ۪تھ اوبجیکٹ، یہِ بَنیو کرٛومُت۔ گوٚو ییٚمہِ ساتَن کرٛاوٕلۍ سُنٛد یعنی سبجیکٹ سُنٛد اثر اوبجیکٹس یعنی سبقس پٮ۪ٹھ پٮ۪وان چھُ، گوٚو یہِ جملہٕ چھُ بنان ٹرٛانزِٹِو وٲب۔ أرِشما چھِ بالہِ گِنٛدان۔ گوٚو أرِشما چھِ، یہِ چھِ کرٛاوُل، تہٕ بال یُس زَن چھِ، یہِ چھِ اوبجیکٹ یعنی کرٛومُت، تہٕ گِنٛدان چھِ کرٛاوُت۔ گوٚو سبجیکٹ سُنٛد اثر چھِ بالہِ پٮ۪ٹھ۔ گوٚو یِتھ پٲٹھۍ چھُ یہِ جملہٕ ٹرٛانزِٹِو سٮ۪نٹٮ۪نٕس یا وَنوس ٹرٛانزِٹِو وٲب چھِ اَتھ منٛز۔ حُمیرا چھِ پَلو چھَلان، حُمیرُن اثر چھُ پَلوَن پٮ۪ٹھ، گوٚو اَتھ منٛز چھُ اوبجیکٹ تہِ تہٕ حُمیرُن اثر تہِ چھُ اَتھ پٮ۪ٹھ، تہٕ یِتھ پٲٹھۍ چھُ یہِ ٹرٛانزِٹِو وٲب۔ ژٕ چھُکھ مشق لیکھان، ژٕ چھِ اَتھ منٛز کرٛاوُل تہٕ مشق چھِ اَتھ منٛز اوبجیکٹ۔ گوٚو ژُک اثر چھُ کَتھ پٮ۪ٹھ؟ مشقہِ پٮ۪ٹھ۔ لیکھان چھِ اَتھ منٛز کرٛاوُت۔ گوٚو ییٚمہِ ساتَن سبجیکٹ سُنٛد اثر اوبجیکٹس پٮ۪ٹھ، گوٚو یِتھ پٲٹھۍ چھُ یہِ ٹرٛانزِٹِو وٲب۔ گوٚو یِمَن جملَن منٛز چھِ سبق، بالہٕ، پَلو، مشق، ناوتٮ۪ن، یِم زَن یِم ناو چھِ، یِم چھِ دراصل گژھان پَتہٕ تبدیٖل کَتھ منٛز؟ یِم چھِ گژھان اوبجیکٹس منٛز تبدیٖل۔ ناوتٮ۪ن کُن کرٛاولٮ۪ن یعنی سبجیکٹن ہٕنٛز حرکت تَران۔ یِم ژۄنوَے لفظ چھِ کرٛامتٕچ حالت یعنی اوبجیکٹس منٛز تبدیٖل گژھان۔ ناو چھِ یِم، مگر گرامر لحاظ چھِ یِم بنان کیٛاہ؟ یِم چھِ بنان اوبجیکٹ، یعنی یِم چھِ کرٛومُت بنان۔ گوٚو، یِتھ پٲٹھۍ آو تۄہہِ سمجھ ٹرانزِٹِو وٲرب کیٛاہ گوٚو تہٕ اِنٹرانزِٹِو وٲرب کیٛاہ گوٚو، یا بیٚیَن لفظن منٛز رُکوٕنۍ کرٛاوٕتۍ کیٛاہ گٔے تہٕ تَروٕنۍ کرٛاوٕتۍ کیٛاہ گٔے۔ وۄنۍ اگر أسۍ یِمن جملن منٛز یژھو ژارٕنۍ زِ ؤنِو سا یِمن جملن منٛز کُس چھُ تَروُن کرٛاوُت تہٕ رُکوُن کرٛاوُت۔ مےٚ چھُ وُمید تۄہہِ یی آرام سان سمجھ۔ اکرم چھُ ژوٚٹ کھٮ۪وان، گوٚو یَتھ منٛز چھُ کرٛاوُل سُنٛد اثر، اکرمُن اثر ژۄچہِ پٮ۪ٹھ۔ گوٚو یَتھ چھِ سبجیکٹ تہٕ اوبجیکٹ۔ گوٚو یِتھ پٲٹھۍ کیٛاہ چھِ؟ شاباش، یہِ چھِ تَروُن کرٛاوُت، بالکل صحیح، یہِ چھِ ٹرانزِٹِو وٲرب، ٹھیٖک چھا؟ یِتھے پٲٹھۍ عدنان چھُ گٲڑۍ چلاوان۔ عدنانُن اثر چھُ کَتھ پٮ۪ٹھ؟ گاڑِ پٮ۪ٹھ۔ گوٚو عدنان چھُ کیٛاہ چلاوان؟ گٲڑۍ۔ اگر وَنو عدنان چھُ چلاوان، اَسہِ اوس نہٕ واضح کِہیٖنۍ زِ کیٛاہ چھُ چلاوان، مگر چھِ گٲڑۍ تہِ چلاوان۔ گوٚو اَتھ منٛز چھُ اوبجیکٹ تہِ، سبجیکٹ سُنٛد اثر چھُ اوبجیکٹس پٮ۪ٹھ۔ گوٚو یہِ کیٛاہ چھِ؟ شاباش، بالکل صحیح، یہِ چھِ ٹرانزِٹِو وٲرب، یعنی یہِ چھِ تَروُن کرٛاوُت۔ توقیٖر چھُ سبق پران۔ توقیٖر اگر لیکھو، توقیٖر چھُ پران، تیٚلہِ اوس نہٕ اَتھ منٛز سبجیکٹ کِہیٖنۍ، مگر اَتھ منٛز چھُ سبق تہِ، اَتھ منٛز چھُ اوبجیکٹ۔ گوٚو توقیٖر چھُ سبق پران، یِتھ پٲٹھۍ نَنیو اَسہِ یہِ چھِ تَروُن کرٛاوُت، بالکل صحیح، ٹرانزِٹِو وٲرب۔ آب چھُ گرٛکان، آب چھُ گرٛکان، یہِ چھِ اَکھ چلوٕنۍ عمل، اَتھ منٛز چھُنہٕ اوبجیکٹ کُنی جایہِ۔ اگر اَسہِ آب چھُ لیٚجہِ منٛز گرٛکان، تیٚلہِ وَنو أسۍ، مگر یہِ چھُ آب چھُ گرٛکان۔ گوٚو اَتھ منٛز چھُنہٕ اوبجیکٹ کِہیٖنۍ۔ گوٚو ییٚلہِ نہٕ کُنہِ جملس منٛز اوبجیکٹ آسہِ کِہیٖنۍ، تَتھ چھِ أسۍ وَنان اِنٹرانزِٹِو وٲرب، تہٕ کٲشِر پٲٹھۍ وَنوس رُکوٕنۍ کرٛاوُت۔ بالکل صحیح۔ روٗد چھُ پٮ۪وان، اَتھ تہِ چھُنہٕ کُنہِ جایہِ اوبجیکٹ کِہیٖنۍ، گوٚو یہِ تہِ چھِ اِنٹرانزِٹِو وٲرب، یعنی رُکوُن کرٛاوُت۔ سُہ چھُ بَتہٕ رَنان، سُہ چھُ بَتہٕ رَنان، ییٚتہِ چھُ تھاوُن یاد، سُہ چھُ رَنان اگر آسہِ ہا، مگر اَتھ منٛز چھُ بَتہٕ تہِ۔ گوٚو ییٚمہِ ساتہٕ بَنیو سُہ چھُ بَتہٕ رَنان، گوٚو بَتہٕ بَنیو اَتھ اوبجیکٹ، گوٚو یہِ بَنیو ٹرانزِٹِو وٲرب، ٹھیٖک چھا؟ تہٕ یِتھ پٲٹھۍ چھِ مےٚ وۄمید زِ تۄہہِ آسہِ یہِ سمجھ آمُت۔ وۄنۍ چھُ بیٛاکھ چیٖز تۄہہِ تھاوُن یاد زِ اگر تُہۍ اردوٗ لحاظ وٕچھِو، تیٚلہِ چھِ تھاوُن یاد زِ اَتھ منٛز چھِ، اَتھ چھِ اردوٗ پٲٹھۍ وَنان فاعل، مفعول تہٕ فعل، ٹھیٖک چھا؟ فاعل گوٚو کَرَن وول تہٕ مفعول گوٚو یَتھ پٮ۪ٹھ أسۍ باضٲبطہٕ پٲٹھۍ اثر چھُ آسان، یُس زَن اوبجیکٹ چھُ آسان، تہٕ فعل گوٚو وٲرب، یعنی یَتھ أسۍ وٲرب وَنان چھِ، یَتھ یُس زَن ایکشن آسہِ ہاوان۔ تہٕ فعل، مفعول تہٕ فاعل، یِم چھِ ترٛےٚ ناو اَمِکۍ اردوٗوَس منٛز، تہٕ انگریزیَس منٛز چھِ اَمِکۍ ناو باضٲبطہٕ پٲٹھۍ سبجیکٹ، اوبجیکٹ تہٕ وٲرب۔ کٲشِر پٲٹھۍ چھِ وَنان، سبجیکٹس وَنان کرٛاوُل، اوبجیکٹس وَنان کرٛومُت تہٕ وٲربس چھِ وَنان کرٛاوُت۔ مےٚ چھِ وُمید زِ یُس زَن أزیُک لیکچر دیُت مےٚ، یہِ چھُ تُہنٛدِ باپتھ واریاہ ضروٗری زِ اگر أسۍ وٕچھو گرامر لحاظ چھُ یہِ، تُہنٛدِ سیلبس لحاظ، تُہنٛدِ یُس زَن نِصاب چھُ تَمہِ لحاظ چھُ واریاہ اِمپاٹنٹ۔ تہٕ مےٚ اوس واریاہ لُکو ووٚنمُت زِ اَتھ پٮ۪ٹھ بَناو حظ ویٖڈیو لیکچر، اَتھ ٹرانزِٹِو وٲرب تہٕ اِنٹرانزِٹِو وٲربس پٮ۪ٹھ۔ مےٚ کٔر پَنٕنۍ پٲٹھۍ کوٗشِش تہٕ وۄمید چھَم یِہے زِ یِم تہِ بوزَن وٲلۍ چھِ، یِم تہِ وٕچھَن وٲلۍ چھِ، تِمَن آسہِ پوٗرٕ پٲٹھۍ سمجھ آمُت۔ بیٚیِس لیکچرس سۭتۍ گژھِ بیٚیہِ تۄہہِ سۭتۍ مُلاقات، مگر یِہوٚے وعدٕ تھاوو زِ تُہۍ واتنٲیِو باقین تام، تُہۍ کٔرِو زیادٕ شِیر تہٕ سۭتۍ کٔرِو سبسکرایب تہِ چینل، یُتھ یَتھ چینلہِ تُہۍ لول بٔرِو تہٕ بہٕ کَرٕ زیادٕ سے زیادٕ کٲم تہٕ بہٕ واتناوٕ تۄہہِ خٲطرٕ زیادٕ مواد، تِکیٛازِ کٲشرِ موادٕچ ییٚمہِ ساتہٕ کَتھ چھِ کَران، اَمِچ چھِ واریاہ وٮ۪ژھے، زیادٕ چھِنہٕ اَسہِ اِنٹرنیٹَس پٮ۪ٹھ ایویلیبٕل کِہیٖنۍ۔ کوٗشِش چھِ یِہوٚے روزان زِ تُہنٛدِ باپتھ تھاوو یِم چیٖز آیتَن۔ تہٕ مےٚ دِیِو ساتھ تہٕ أزکِس پروگرامَس منٛز، یُس زَن أزیُک سون یہِ اوس پروگرام بَناونُک یہِ ویٖڈیو، تہٕ یہِ کوٚر مےٚ کَمپٕلیٖٹ، تہٕ وۄمید چھِ تۄہہِ آسہِ ٹارِ کھوٚتمُت سمجھ آمُت۔ مےٚ دِیِو اِجازت، بیٚیِس ویٖڈیو لیکچرَس منٛز سپدِ تۄہہِ سۭتۍ جلد بیٚیہِ مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔